السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ ناظرین کرام امید چھو سری اسی ٹھیک اللہ تعالیٰ تھن صحت سلامت تہ سانے اس پتہ کہ یہ زن نیوز اخ سٹھا گئی سوشل میڈیا پہ وائرل یت مزن ایک ماسٹرن بیس ماسٹرس کن ژٹ تہ یہ واقعہ کتو پیش یہ کتی پیش یہ آو کشیر مزی پیش تکیاز یہ تم کٹ پھج ماسٹر لگ مت یم زن اصلی ات متحق اس تو یم زن اصلی ات لائق اس ایم فل کرت ایم اے کرت تم بچار آز پندہن شتن موجوب چوک در تو مقدم فارم بران نظر دن کرام یہ اخ افسوسناک خبر یہ زن کشیر مزی ون چھ کہ یم زن ماسٹر ماسٹرس پز نا تو کیا ہو شرس یہ بات سوری مصیبت یت کشیر مز تو ناظر کرام آز ون نا بہ ان متعلق کہین تہ آز ون تھی کہ کیا یم تم ماسٹر یمو گومت بیمار یم زن یس حرکت کریں گئے اچھے وچان کہ اڑین جائن چی یوان لبنہ کہ تم چھ پنہ سٹوڈنٹن برونٹھ کن ڈانس کرناون ڈانس شو کرناون تو آز وچھ بیاکھ اخ یس زن گونک لٹ سبجو کشیر مز کہ ماسٹر چھ ماسٹرس کھان کان یم کیا وچھن شرین تو مے باسان یم گژھن شرنی غاب کرین ام تل چھ پتہ لگن کہ یم چھن ام پوسٹ مست تحق اس مت کی ہم چن ٹیچر بنے لائق اس مت کی یہ رشوتس تاوان یم زن اصلی حقدار ونکین پتھر پی تو یم کٹ پھٹ لوگ ملازم تو اسی وچن یہ زن ریسنٹلی نمبردار چوک دارس فارم درائے یم زن پرین آئی تم آئی تبدیل کر نئی گھن تک سلیکٹ تس وچو تھی تک کمو بھر فارم ایم فلو یمو ایم اے کورمت یم بی ایس سی کورمت تم بھران تک فارم پندہ شتو موجود کی یہ بے روزگاری یل رشوت ست اتھی کٹ پھج معاشر بنے تو ہمن بے روزگار کیا بن بچار لہٰذا یہ واقعہ توے پیش یم تم بنے مت معاشر یم زن ات لائق یم زن ہور دکان پہ انک تلت تو لگ سکولوں مز ملازم تو ناظرین یتن کرو نا مزید باقی گفتگو کہین آج تہ تام کہ تہذ کیا ریئیکشن امن متعلق تم ویسے کمنٹ باکس مز ضرور تو بیشی ڈسکرپشن مز انسٹاگرام لنک توتن گزو انسٹاگرام پیج تک فالو چلو میرا نئی سکس ویڈیوز مجھے دیو توتام اجازت اللہ حافظ